کینٛہہ بِچٲرۍ نوجوان آیہِ میٖڈیا ذٔریعہٕ بِچٲرۍ تِہُنٛد ذہن علماءن ہٕنٛدِس مخالفتس پٮ۪ٹھ کھڑا کرنہٕ۔ تِم چھِ بس بولان آسان علماءن خلاف، تِمن چھُنہٕ پتہ کینٛہہ۔ یہِ چھُنہٕ اکھ عام انسان کینٛہہ، یہِ چھُ عالم، یہِ چھُ وارث نبی صلی اللہ علیہ وسلم۔ أمۍ سٕنٛز حرمت کۭژاہ عظیٖم چھِ، أمۍ سُنٛد عزت کوٗت عظیٖم چھُ۔ آسان لیٚکھٕ کڑان، آسان سمجھاوا بُرٕ بل ونان۔ کٲنٛسہِ عام مُسلمانس بُرٕ بل وننس چھُنہٕ اجازت کینٛہہ۔ أڑۍ نوجوان آیہِ صحابن پتہٕ لاگنہٕ، ہے کٔرِو تِہنٛز بُرٲیی بیان، نِیِو تِہنٛز عظمت پامال کٔرِتھ۔ یہِ چھَنہٕ پتہ کینٛہہ کہِ یہِ چھُ نبی سُنٛد صحابی، أمۍ سٕنٛز عظمت کۭژ، أمۍ سُنٛد تقدس کوٗتاہ چھُ۔ سمجھی چھُنہٕ یِوان۔ بہرحال کیٛاہ گوٚو؟ انسان گژھِ اوے ہوشیار آسُن، انسان گژھِ نہٕ کٲنٛسہِ عزت پامال کرُن کینٛہہ، بلکہِ یہِ چھُ تیوٗت عظیٖم۔ اکھ مُسلمان گوٚو کھڑا، اللہ اکبر، تہٕ لٲجِن نٮ۪ماز۔ زبردست دھیان سان چھُ، یعنی أمِس چھُ یوں باسان، بہٕ چھُس، بیٚیہِ چھُ میون مولا، بیٚیہِ چھُنہٕ کٕہٕنۍ تہِ۔ وۄنۍ چھُ اورٕ پکان اکھ نابینا شخص، أمِس چھُ اندیش یہِ ما گژھِ کِہرِس منٛز، مگر دھیان سان، توجہ سان چھُ نٮ۪ماز پران۔ أمِس چھُ شریعت ونان، لگے نٮ۪ماز گٔے بعد میں، یہِ نٮ۪ماز ژَٹ۔ پروردگار چھُ فرمان، مےٚ چھَنہٕ چانہِ نٮ۪مازِ ہٕنٛز فی الحال حاجت کینٛہہ، نٮ۪ماز ژَٹ، یہِ اندھا بچاوُن تاکہِ أمِس گوٚژھ نہٕ جانس کانٛہہ نۄقصان واتُن۔ سمجھ چھا یِوان؟ کانٛہہ مُسلمان چھُ نٮ۪ماز پران، کٲنٛسہِ مُسلمانن چھُ اتھٮ۪ن کانٛہہ مال تھوٚومُت، چھُ أمِس کانٛہہ مال، یہِ زانہِ نہٕ تٔمِس کینٛہہ کُس چھُ، کتیُک چھُ، مگر چھُ مُسلمان سُنٛد مال۔ یہِ چھُ نٮ۪ماز پران، اورٕ آو ژوٗر، تٔمۍ ژاو یہِ مال أمۍ سُنٛد غصب کرُن۔ أمِس چھِ شریعت ونان، نٮ۪ماز گٔے بعد میں، نٮ۪ماز ژَٹ، گۄڈٕ کر أمِس مُسلمان سٕنٛدِس مالس حفاظت۔ وۄنۍ اگر عزتٕے آسہِ کٲنٛسہِ ہُنٛد پامال گژھان، تتھ کۭژاہ حفاظت چھِ کرٕنۍ؟ سمجھ آوا؟ وۄنۍ ؤنۍ تو پانے، سُہ مُسلمان کوٗت گۄناہ گار چھُ، یُس کٲنٛسہِ ہٕنٛدِس عزتسٕے پتہٕ لگہِ، یُس کٲنٛسہِ ہٕنٛدِس۔ کۭتیاہ ہمساے چھِ ہمساین ستاوان۔ واریاہ ونان، ہے بیٹی گژھِ ہا رشتہٕ، مگر ہمساے چھُ مخالفت کران۔ ییٚمِس نوجوانس گٔیاو اَسہِ رشتہٕ طے، مگر رشتہٕ دارو کٔر مخالفت تہٕ چھُ بِچور أمی وۄنۍ پریشان۔ چھا کِنہٕ کِہیٖنۍ نہٕ؟ تُہۍ ؤنۍ تو پانے، کوٗتاہ بوٚڑ جُرم چھُ۔ اس لیے گژھِ انسان بالکل بے ضرر زندگی گُزارٕنۍ۔ حدیثس منٛز چھُ، المسلم من سلم المسلمون من لسانه ويده۔ حقیقی مُسلمان چھُ سُے، کامل مُسلمان چھُ سُے، ییٚہنٛدِ اتھٕ سۭتۍ تہٕ بیٚیہِ ییٚہنٛدِ زبانہِ سۭتۍ باقٕے مُسلمان بالکل محفوٗظ آسن۔ بے ضرر گژھِ مُسلمان آسُن، یہِ گژھِ نہٕ کٲنٛسہِ نۄقصان واتناوُن کینٛہہ۔ بلکہِ اگر کانٛہہ مُسلمان وٕچھِ نا کٲنٛسہِ کانٛہہ گۄناہ کران، سُہ گژھِ أتی چھُپاوُن یہِ۔ وجہ کیٛاہ؟ دَپہِ ہے، بہٕ چھُس عٲبہٕ دار، أمۍ سُنٛد وٕچھ مےٚ اکھ، مےٚ چھُم پننٮ۪ن نگاہن منٛز پنٕنۍ لچھ، ییٚلہِ مےٚ پنٕنۍ لچھ تٔگۍ چھُپاوٕنۍ، أمۍ سُنٛد اکھ تَگہِ مےٚ چھُپاوُن۔ یہِ کیٛاہ گوٚو؟ میٖڈیاہَس دِمو، محلہٕ والٮ۪ن وَنو تہٕ گامہٕ پتہٕ گامہٕ وَنو۔ پنٕنۍ عٲب کیٛازِ ؤنِن نہٕ؟ اَمیُک معنی گوٚو، یہِ چھُ گنٛدٕ دِل، یہِ چھُنہٕ پاکیٖزہ دِل کینٛہہ۔ ییٚلہِ پنٕنۍ ییٖتیٛاہ شرٛپے، أمۍ سُنٛد شرٛپٮ۪س نہٕ اکھ تہِ۔ أڑۍ چھِ اللہ تعالیٰ کٔرِنۍ، أڑۍ گوٚو کُنہِ ساتہٕ آو کٲنٛسہِ أتھۍ، أڑۍ چھِ آسان وٕچھان کیٛاہ کرن، کیٛاہ غلطی گژھٮ۪س، سون امام صٲبس کیٛاہ، سٲنِس مؤذن صٲبس کیٛاہ، سٲنِس صدر صٲبس کیٛاہ غلطی آ، وٕچھ ہا تہٕ بس یہِ نِوان بہٕ رُسوا تہٕ ذلیٖل کٔرِتھ، چھا کِنہٕ کِہیٖنۍ نہٕ؟ پتہٕ آسان۔ حضرتو فرمو، لا تنظروا ذنوب الناس، کٲنٛسہِ انسان سٕنٛدٮ۪ن گۄناہن کُن ٲسۍزیو نہٕ تِتھ پٲٹھۍ وٕچھان کینٛہہ، گویا کہِ زن ٲسِو تِہِنٛدۍ رۄب تُہۍ۔ یِتھ پٲٹھۍ پروردگار چھُنہ پننِس بندس نظر تھٲیِتھ، یہِ تنہٲیی منٛز کیٛاہ کران، یہِ خلوتس منٛز کیٛاہ کران، یہِ جلوتس منٛز کیٛاہ کران، یہِ میون بندٕ راتس کیٛاہ کران، دۄہلہِ کیٛاہ کران، یہِ چشمو کیٛاہ وٕچھان، یہِ کنو کیٛاہ، رۄب چھُ سورُے پننِس بندس وٕچھان، چھُنہ؟ یعلم الخائنة الأعین، رۄب فرموو، بہٕ چھُسے چانٮ۪ن أچھن ہٕنٛز خیانت تہِ زانان، وما تخفی الصدور، دِلس منٛز کیٛاہ چھُے تہِ تہِ چھُسے بہٕ زانان۔ چھُنہ أڑۍ بِچٲرۍ وٕچھان آسان، یوٗت چھا تُلُن مزٕ اَپٲری؟ رۄب فرمان لگا، یہِ تہِ چھُ مےٚ معلوٗم، یہِ چھُ سورُے درٕج گژھان۔ قیامتٕکۍ دۄہ کیٛاہ گژھِ؟ ووجدوا ما عملوا حاضرا، چٲنۍ سٲری اعمال کروکھ حٲضِر أسۍ تَتہِ۔ ژےٚ کیٛاہ کیٛاہ اوسُتھ کوٚرمُت، سورُے ہاوہوے۔ بلکہِ پروردگار فرماس، ژےٚ چھُے ریکارڈ تہِ آمُت، یہِ سورُے کرنہٕ، نوٹ آو چانہِ کِتابِ زندگی منٛز کرنہٕ۔ وُچھُتھ کیٛاہ، سُہ تہِ آو درٕج کرنہٕ۔ بوٗلُتھ کیٛاہ، سُہ تہِ آو درٕج کرنہٕ۔ کوٚرُتھ کیٛاہ، سُہ تہِ آو درٕج کرنہٕ۔ راتن منٛز کیٛاہ کوٚرُتھ، سُہ تہِ آو درٕج کرنہٕ۔ دۄہلہِ کیٛاہ کوٚرُتھ، تہِ تہِ آو درٕج کرنہٕ۔ دفترس منٛز کیٛاہ کوٚرُتھ، تہِ تہِ چھُ لیکھِتھ۔ سکوٗلس تہٕ کالجس منٛز کیٛاہ کوٚرُتھ، تہِ تہِ چھُ لیکھِتھ۔ فلٲنی کوچِنگ سینٹرس منٛز کیٛاہ اوسُتھ کوٚرمُت میانہِ بندٕ، تہِ تہِ چھُ لیکھِتھ۔ اور فلٲنی ہاسٹلس منٛز کیٛاہ اوسُکھ کران، تہِ تہِ چھُ لیکھِتھ۔ سارنٕے ہٕنٛز زندگی چھُ پروردگارن کیٛاہ تھٲومٕژ؟ لیکھِتھ تھٲومٕژ۔ یُتھُے قیامتٕکۍ دۄہ حٲضِر گژھِ، رۄب فرمان، أسۍ کڑوس یہِ زندگی ہٕنٛز یہِ کِتاب حوالہٕ۔ دوٚپُس، اقرأ، پر میانہِ بندٕ پانے پنٕنۍ کِتابِ زندگی۔ کفیٰ بنفسک، کفیٰ بنفسک یوم علیک، کیٛاہ چھُ لفظ؟ یوم علیک حسیبا، کٲفی چھُے پننہِ زندگی متعلق وَن پانے کوٚت گژھکھ ژٕ۔ یور شوٗبکھا کِنہٕ یور، یعنی جنتس شوٗبکھا کِنہٕ دوزخس، پانے وَن ژٕ، ہےٚ پانس پانے حسابا وۄنۍ۔ أسۍ وَنو نہٕ کِہیٖنۍ، أسۍ ترٛاوو ریکارڈ برونٛٹھ کُنتھ۔ یِتھ پٲٹھۍ کانٛہہ چھُنہ دَپان، ہے نہ حظ، مےٚ کریٛاو شاندار پیپر۔ اُستاد چھُ دَپان، رَٹھ، یہِ گٔے چٲنۍ نوٹ بُک، یہِ گوٚو چون پیپر، وَن وۄنۍ پانے، یہِ چھُے سورُے لیکھِتھ۔ سوال پانٛژھ ٲسۍ، وٕچھ پانے، ژٕ شوٗبکھا فیل کِنہٕ ژٕ شوٗبکھ؟ ییٚلہِ سورُے ترٛوونس برونٛہہ کُن، سُہ کیٛاہ وَنہِ وۄنۍ؟ اوٚتام دَپہِ سُہ گَرِکٮ۪ن، ہے، تٔمۍ کوٚر ظُلُم، ہو، تٔمۍ کوٚر مےٚ واریاہ زیادتی، مےٚ لیکھیٛاو سورُے۔ ییٚلہِ اُستاد ترٛایَس پیپرٕے برونٛٹھ کَنٮ۪تھ، سُہ کیٛاہ وَنہِ پَتہٕ حظ؟ تٔمِس نہ پھیور اَکھ تہٕ نہ پھورِ زٕ۔ سُہ نیرِ بِچور شرمنٛدٕ گٔژھِتھ واپسٕے، ییٚلہِ نہٕ تٔمۍ واقعی کِہیٖنۍ آسہِ لیوٚکھمُت۔ اسلیے پروردگار فرمان، أسۍ کَروس کِتابٕے حوالہٕ، دوٚپُس، اقرأ، پَر پَنٕنۍ زندگی۔ پَرِ حدیثس منٛز چھُ لاگہِ پَرُن، پَرِ، پھِرِ ورق جوڑا۔ رب فرمایس، اے میانہِ بندٕ، ژےٚ ما چھُے کانٛہہ گۄناہ آمُت زورٕ لیکھنہٕ اَتھ منٛز؟ کانٛہہ ظُلم آوٕے کرنہٕ؟ کانٛہہ نیکی ما چھے آمٕژ مٹاونہٕ؟ عرض کر، یا اللہ، چانہِ عظمتُک قسم، کانٛہہ گۄناہ چھُم نہٕ اضٲفی آمُت لیکھنہٕ کینٛہہ، کانٛہہ نیکی چھَنہٕ آمٕژ میٲنۍ مٹاونہٕ، یہِ مےٚ کوٚرمُت تی چھُ۔ اچھا، ٹھیٖک چھُ، لاگہِ بیٚیہِ پرُن۔ رب فرمایس، میانہِ بندٕ، ژےٚ ما چھُے ظُلم گوٚمُت؟ کانٛہہ گۄناہ ما آوٕے اضٲفی لیکھنہٕ، کانٛہہ نیکی ما آیہِ مٹاونہٕ؟ یا اللہ، چانہِ عظمتُک قسم، یہِ مےٚ کوٚر تی چھُ، تَمہِ سوا چھُنہٕ کِہیٖنۍ تہِ۔ پتہٕ کیٛاہ وۄنۍ لاسٹس یُتھُے سورُے وٕچھ، ہاے فلٲنی کوچِنگ سینٹرس منٛز کۭژاہ خباثت ٲسٕم کٔرمٕژ۔ نوجوان چھِ بوزُن غور سان۔ ہاے فلٲنی دُکانس پٮ۪ٹھ سۄ خاتوٗن آیے، مگر سامان دیُتمس، مےٚ آسہٕ یِم چشمہٕ سۭتۍ برباد نِمژٕ کٔرِتھ۔ سُہ فلٲنی آیاو سُہ غریٖب، تٔمۍ نہ رِشوت ورٲے ترٛووُم نہٕ کینٛہہ۔ پشتاے وٕچھ سورُے کیٛاہ وۄنۍ، ما لہذا الکتاب، کیٛاہ گوٚو یتھ کتابِ زندگی، یتھ کیٛاہ گوٚو میانہِ یتھ کتابہِ؟ لا یغادر صغیرة، أمۍ چھُنہٕ لۄکُٹ لۄکُٹ چیٖز تہِ یَلہٕ ترٛوومُت کینٛہہ۔ یہِ کینٛژھا مےٚ کوٚرمُت اوس، سُہ چھُ سورُے کتھ منٛز؟ اتھ منٛز درٕج آمُت کرنہٕ۔ یِمن نوجوانن ونہٕ بہٕ، مےٚ اوس تٔمِس لڑکی ہاے تہٕ ہیلو ٹایپ کوٚرمُت، ٲس مےٚ مسیج تٔمِس سوٗزمٕژ۔ افسوس کی بات، سُہ پیوٗنت تہِ چھُ یتھ منٛز آمُت لیکھنہٕ۔ مےٚ ٲس معموٗلی نگاہ دوڑٲومٕژ، سُہ تہِ چھُ آمُت لیکھنہٕ۔ مےٚ اوس 1 رۄپے رِشوت روٚٹمُت، سُہ تہِ چھُ آمُت لیکھنہٕ۔ مےٚ اوس اَکہِ دۄہ تٔمِس لیکھ کٔڑمٕژ تٔمِس فلٲنی تہٕ فلٲنی صٲبَس، رِشتہٕ دارَس تہٕ گَرٕ واجنہِ۔ افسوس کی بات، سُہ تہِ آو لیکھنہٕ۔ ولا کبیرة، نہ چھِنہٕ بٔڑۍ چیٖز ترٛٲومٕتۍ۔ یہِ کینٛژھا مےٚ کوٚر، سورُے چھُ آمُت نوٹ کرنہٕ۔ بس آسہِ بِچور یہِ پشتاوان پننہِ زندگی۔ اس لیے چھُ بیدار گژھُن پننہِ زندگی متعلق۔ اکہِ لٹہِ میلے، دوبارٕ میلہِ نہٕ۔ اس لیے چھُ بڑٕ ہوش سان پنٕنۍ زندگی گُزارٕنۍ، سٮ۪ٹھاہ ہوش سان۔ انسان گژھِ نہٕ، اتھ چھِ ونان سٲنۍ اکابر، جو دم غافل وہ دم کافر۔ اکھ گوٚو غفلت، بیٛاکھ گوٚو گۄناہ، اللہ تعالیٰ کٔرِنۍ رحم۔ انسان گژھِ نہٕ غفلتس منٛز تہِ پنٕنۍ زندگی ہٕنٛدۍ اوقات گواوُن۔ ییٚلہِ ییٚتہِ نیرِ دُنیا منٛز، یہِ گژھِ جولی بر کرنہِ۔ نماز، تقویٰ، تسبیحات، درود، سمجھاوا، سخاوت، یہِ گژھِ واریاہ کینٛہہ کٔرِتھ ییٚمہِ دُنیا منٛز نیرُن۔ یہِ گژھِ نہٕ خٲلی جولی ہٮ۪تھ نیرُن کینٛہہ۔ ہارون رشید علیہ رحمہ اوس دربارس منٛز یِوان کُنہِ ساتہٕ، بہلول علیہ رحمہ اوس سُہ دانا۔ ہارون رشیدس اوس باسان، یہِ چھُ بیوقوف تہٕ پاگل۔ اکہِ دۄہ دِژنس رُمال، دوٚپنس، او بہلول، اگر پننہِ کھۄتہٕ بیوقوف کُنہِ دۄہ سمکھیوٕے نا کانٛہہ، تٔمۍ سٕے کٔرۍ زِ حوالہٕ یہِ۔ کیٛاہ کٔرۍ زِ؟ تٔمۍ تھوو سا رُمال سنبھٲلِتھ۔ ییٚلہِ ہارون رشید مرنس قریب ووت، سُہ آو دربارس منٛز۔ ہارون رشید چھُ بسترس منٛز۔ دوٚپُس، بادشاہ سلامت، یژھانٕے؟ اہن حظ، بالکل یژھانٕے چھُ۔ حضرت، بٮ۪مار چھِو تُہۍ؟ دوٚپمَس، آ، بالکل بٮ۪مار حظ چھُس۔ کوٚت چھُ گژھُن؟ دوٚپمَس، بہلول، مےٚ باسان وۄنۍ ما نیرٕ بہٕ، یعنی مےٚ چھُ باسان وۄنۍ چھُ زندگی ہٕنٛدۍ یِم ٲخری دۄہ، مُجر ووت وۄنۍ۔ دوٚپمَس، بادشاہ سلامت، کوٚت چھُ گژھُن؟ دوٚپمَس، قبرِ منٛز چھُ وَسُن۔ یہِ اوس تٔمِس سمجھاوان، بہلولَس پتہ کوٚت چھُ أمِس گژھُن وۄنۍ مرنہٕ بعد۔ دوٚپمَس، مےٚ ؤنۍ تو بادشاہ سلامت، تور چھُوا تۄہہِ باورچیا واورچیا سوٗزمٕتۍ؟ دوٚپمَس، ہو نادانا، تور نہ چھُ باورچی واورچی یِوان سوزنہٕ۔ فوجا ووجا چھُو سوٗزمُت تور؟ نادان، تور چھُنہٕ فوج ووج یِوان سوزنہٕ کینٛہہ۔ اچھا، فلٲنی کٲم کٔروٕ؟ تَتہِ چھا پنڈال تہٕ قٲلیٖن آمٕتۍ بِچھاونہٕ، تختہٕ آوا لگاونہٕ تَتہِ؟ دوٚپمَس، او بہلول، ژٕ ہا چھُکھ واقعی پاگل۔ ہیا، تور حظ چھِ یِتھَے پٲٹھۍ یِوان گژھنہٕ، تور چھُنہٕ نہ باورچی سۭتۍ لگان، نہ قٲلیٖن آسان بِچھاوُن، نہ چھُ فوجی کانٛہہ سۭتۍ یِوان۔ أمۍ کوٚڑ چنٛدٕ منٛز رُمال، دوٚپنَس، یہِ حظ گٔے رُمال۔ دوٚپمَس، او بہلول، ژےٚ باسیوس یہِ دُنیا منٛز پننہِ کھۄتہٕ بیوقوف تہٕ پاگل بہٕ؟ دوٚپمَس، ہاں، بالکل ہارون رشید۔ اس لیے کہ ییٚمہِ ساتہٕ أسۍ سفرس ٲسِو گژھان، باورچی ٲسۍ گژھان تور، سمجھ آو، فوج اوس گژھان تور، پنڈال ٲسۍ یِوان لگاونہٕ، رٮ۪تھ برونٛٹھ ٲس تیٲری کران۔ مےٚ بوٗز تُہۍ چھِو سُہ سفر کران، ییٚمہِ سفرٕ پٮ۪ٹھ واپسٕے چھُنہٕ یُن وۄنۍ۔ یُس گوٚو سُہ کتہِ آو واپس؟ تۄہہِ چھُو نہ کٕہٕنۍ تیٲری کٔرمٕژ۔ ہارون رشیدس گوٚو اوش شرارت، دوٚپنس، واقعی اوسُس بہٕ بیوقوف تہٕ پاگل، مےٚ کٔر نہٕ تمہِ قبرِ خٲطرٕ کٕہٕنۍ تہِ۔ اصل چھُ، بہرحال اصل تیٲری چھِ تمچی تیٲری۔ مکان بناوُن تہِ گوٚو ٹھیٖکھٕے، دُکان سجاوُن تہِ گوٚو ٹھیٖکھٕے، سٲنۍ نوجوان تعلیٖم تہٕ ڈاکٹری تہٕ انجینئری کرٕنۍ تہِ گٔے ٹھیٖک، مگر پگاہ گژھِ نہٕ ڈاکٹر صٲب ڈاکٹری ترٲیِتھ خٲلی یتھ ییٚمہِ دُنیا منٛز نیرُن۔ سمجھ آو؟ ڈاکٹری ترٛاوٕنۍ ییٚتی سٲری، انجینئرنگ تہِ ترٛاوٕنۍ ییٚتی، دُکانو مکان تہِ ترٛاوٕنۍ ییٚتی سٲری۔ یِم سٲری ڈاکومنٹس لگاوٕنۍ ڈسٹ بِنس منٛز۔ گرِکۍ دپان، یِمن کیٛاہ چھُ وۄنۍ کرُن، یہِ چھُ بوج وۄنۍ سٲنِس گرس منٛز۔ ڈاکٹر صٲب گژھِ نہٕ خٲلی جولی ہٮ۪تھ نیرُن کینٛہہ۔ تتہِ کیٛاہ وننس؟ من ربک؟ کِنہٕ ڈاکٹری کرے تھا؟ ژےٚ اوس تھا ایم ایڈ کوٚرمُت؟ ژےٚ اوس تھا فلٲنی MBBS کوٚرمُت؟ وَن سا، ژٕ کمیُک ڈاکٹر اوسُکھ؟ تتہِ یی نہٕ پرٛژھنہٕ کۭتیاہ پیشنٹ وٕچھاتھ تہٕ کۭتیاہ آپریشن کرے ژےٚ۔ یہِ داستان آسہِ نہٕ کینٛہہ۔ من ربک، وَن سا رب کُس اوس؟ وَن سا دیٖن کیٛاہ اوسُے؟ وَن سا چون نبی کُس اوس؟ رابعہ بصری علیہ رحمس ییٚمہِ ساتہٕ انتقال گوٚو نا، سۄ وٕچھ کٔمۍ تام خٲبہِ منٛز، دوٚپُس، "رابعہ، آپ کے ساتھ کیا بیتی؟ قبرِ منٛز کیٛاہ بنیو ژےٚ سۭتۍ؟" ہو پروردگارن کٔمِس تام خٲبہِ منٛز، دوٚپُس، "آپ کے ساتھ کیا بیتی وہاں؟" رابعہن دوٚپُس، یُتھُے بہٕ قبرِ منٛز آیس ترٛاونہٕ، مےٚ آیہِ نکیر و منکر سوال کرنہِ۔ سارنٕے یِیہِ نا سوال کرنہِ؟ آیِم سوال کرنہِ، تِمو دوٚپ مےٚ، "رابعہ، من ربک؟ اے رابعہ، تمہارا رب کون ہے؟ اَسہِ وَن، چون رب کُس چھُ؟" رابعہن دوٚپُکھ واپس، او فرشتو، تُہۍ چھِو بڑٕ عجیٖب۔ تُہۍ آیوٕ ییٖژ مسافت طے کٔرِتھ، آسمان پٮ۪ٹھ آیوٕ، ییٖژاہ زیٖٹھ تہٕ ییٖژاہ لمبی چوڑی مسافت کٔروٕ طے، ییٖژاہ دوٗری باوجوٗد گوٚوٕ نہٕ تۄہہِ خۄداے پنُن مٔشِتھ۔ رابعہن چھُنہٕ 40 ؤرین أکِس آنس تہِ پنُن رب مٔشرومُت کینٛہہ، مےٚ کتہِ گژھِ ییٖتسٕے کالس مٔشِتھ؟ 40 ؤرین منٛز چھُنہٕ مٔشرومُتُے۔ اکھ عالم چھُ گُزریومُت، فقیہ ابو اللیث سمرقندی علیہ رحمہ۔ تذکرۃ الحفاظس منٛز چھُ علامہ ذہبی لیکھان تِہُنٛدُے قول۔ تِم ٲسۍ پانس متعلق فرماوان، ییٚلہِ مےٚ قیامتُک دۄہ نامہ اعمال کھُلہِ، فرموو، مےٚ چھُم یقیٖن کانٛہہ لگو چیٖز نیرِ نہٕ میانہِ نامہ اعمال منٛز کینٛہہ۔ کیٛاہ نیرِم نہٕ حض؟ اکھ گوٚو گۄناہ، فرمووُکھ، مےٚ چھُ یقیٖن کانٛہہ لگو چیٖز تہِ نیرِ نہٕ میانہِ نامہ اعمال منٛز کینٛہہ۔ ییٖژ باہوش زندگی حض، ییٖژ باہوش زندگی۔ علامہ یافعی چھُ اکھ محدث، تٔمۍ چھُ لیوٗکھمُت سفیان ثوری علیہ رحمہ سُنٛد اکھ واقعہ۔ تِم گٔے حجس، یہِ چھُ ٲخری کتھ تہٕ پتہٕ کرو دعا۔ حجس گٔے تِم۔ حجس دوران تِم چھِ پکان، تِمو وٕچھ خاتوٗن اکھ أکِس جایہِ، بوٗڑی خاتوٗن۔ تٔمِس باسیو کہِ أمِس چھُ شاید قٲفلہٕ بِچھُڑیومُت۔ برونٛٹھ ٲسۍ نا قٲفلو سان گژھان حجس، اوٗنٹٮ۪ن پٮ۪ٹھ، گُرٮ۪ن پٮ۪ٹھ۔ بہرحال، تٔمۍ دوٚپُس، "امی، ژےٚ چھُیا قٲفلہٕ روومُت؟ قٲفلہٕ چھُیا روومُت؟ گژھُن کوٚت چھُے؟" دوٚپُس، "من اقصی المدینہ۔" قرآنِ پاکٕچ آیت کٔرٕن تلاوت، دوٚپُس، "مےٚ چھُ گژھُن شہر واپس۔" کٔرٕن سوار، "وَل سا کھس۔" سفیان فرماوان، یہِ چھُ امام بخاری یس اُستاد گُزریومُت، سفیان ثوری علیہ رحمہ۔ دوٚپُن، مےٚ لٲگۍ اشعار پرٕنۍ عربیَس منٛز۔ تِم ٲسۍ نا، تِمن ٲسۍ لچھِ بٔدی اشعار یاد آسان۔ دوٚپُن، بہٕ چھُس سوٲرۍ تہِ پکناوان تہٕ پران چھُس عربی پٲٹھۍ اشعار ترنمس منٛز۔ تٔمۍ کیٛاہ ووٚن؟ "فاقرؤوا ما تیسر من القرآن۔" اے سفیان، اگر پرنُے چھُے، تیٚلہِ پَر تہٕ قرآن۔ یہِ کیٛاہ لوگُتھ شعر پرُن ژےٚ؟ مگر پٔرنَس قرآنِ پاکٕچ آیت۔ سُہ دوٚپُن، بہٕ لوگ قرآن وۄنۍ تلاوت کرُن۔ حضرت فرماو، اکھ بستی، أمِس یِہوے چھا چون شہر؟ دوٚپُن، تٔمۍ پٔر قرآنِ پاکٕچ آیت، مےٚ باسیو، آ، یِہوے چھِ أمۍ سٕنٛز بستی۔ اَتہِ کُس چھُے؟ پٔرٕن قرآنِ پاکٕچ آیت تلاوت، دوٚپُن، "ابراہیم و اسماعیل و اسحاق۔" اَتھ منٛز چھِ مےٚ اولاد ترٛےٚ، أکِس چھُم ناو ابراہیم، بیٚیِس اسماعیل تہٕ بیٚیِس اسحاق۔ یِم چھِ مےٚ ترٛےٚ اولاد۔ حضرت فرمان، بہٕ ووٚتھُس بۄن، مےٚ کٔر کرٛٮ۪کھ دِژ یِمَن اَتہِ۔ آے نوٗرٲنی ترٛےٚ نوجوان۔ دوٚپُن، کٔر یِمو پانہٕ ؤنۍ سلام، مگر سلام تہِ کِتھ پٲٹھۍ کٔرنَس؟ موج چھِ یِمَن وَنان، "سلام قولا من رب رحیم۔" اے میانیو اولادو، خۄداے سٕنٛز سلامتی ٲسِن تۄہہِ پٮ۪ٹھ۔ کٔرٕن قرآنِ پاکٕچ آیت تلاوت۔ دوٚپُن، کوٚر مےٚ تِمن سۭتۍ مُلاقات، تٔمۍ دوٚپ یِمن، ہے، أمِس خٲطرٕ أنِو ازکیٰ طعاماً، پٔرِن قرآنِ پاکٕچ آیت، یعنی مہمانس أنِو کھٮ۪ن چٮ۪ن۔ أمِس، نہ نہ امی، بہٕ کھٮ۪مہٕ نہٕ کینٛہہ، مےٚ چھَنہٕ حاجت کھٮ۪ن چٮ۪نٕچ کینٛہہ۔ تٔمۍ دوٚپ، "کلوا واشربوا ہنیئا بما اسلفتم فی الایام الخالیہ۔" اے سفیان، کھےٚ، ژےٚ کوٚرُتھ نا احسان مےٚ سۭتۍ، یہِ گوٚو تَمہِ کُے بدلہٕ ژےٚ۔ کیٛاہ پوٚرُن؟ حضرت فرمان، بہٕ گوٚوُس حٲران۔ أمِس گٔے 2-4 گھنٹہٕ مےٚ سۭتۍ، یہِ بوٗڑی اما چھَنہٕ قرآن ورٲے پرنٕے کینٛہہ۔ کتھا کرِ تہٕ کیٛاہ بولہِ؟ قرآنِ پاک۔ آلو کرِ تہٕ قرآنِ پاک۔ کھٮ۪ن چٮ۪ن منٛگنایہِ تہٕ قرآنِ پاک۔ سلام کرِ تہٕ قرآن۔ حضرت فرمان، مےٚ گوٚو تعجب۔ مےٚ دوٚپ أمِس بٔڑِس نیٚچوِس، اے اسماعیل، او، یہِ کیٛاہ موج چھے ژےٚ عجیٖب و غریٖب؟ أمِس سۭتۍ گٔے مےٚ ییٖتۍ گھنٹہٕ، قرآنِ پاک سوا چھَنہٕ پرنٕے کینٛہہ۔ یُس حضرت، ژےٚ گٔیی کٔژتام گھنٹہٕ أمِس سۭتۍ وٕچھان، یہِ چھَنہٕ قرآن ورٲے پرنٕے کانٛہہ چیٖز۔ أمِس یورُک بوز حضرت سٲنۍ داستان تہِ۔ منذ 40 سنة لم تتکلم الا بالقرآن۔ 40 ؤری گٔے سانہِ ماجہِ چھُنہٕ زبٲنۍ پٮ۪ٹھ قرآن سوا کھولمُتُے کانٛہہ لفظ۔ کٔژ ؤری گٔیَس؟ 40 ؤری۔ اوے چھُ لیکھان حضرت مجدد الف ثانی علیہ رحمہ، قیامتٕکۍ دۄہ آسن تِم اُمتی تہِ کھڑا مٲدانِ محشرس منٛز، یِمو نہٕ 40 ؤرین مُنکرس دیُت گۄناہ لیکھنس موقعہٕ کینٛہہ۔ کٔژن ؤرین؟ یِژھ باہو زندگی۔ کم سے کم اگر نہٕ وۄنۍ اتھ کمالس أسۍ واتو، امہِ نسبتٕکۍ حامل بنو کینٛہہ، کم سے کم گۄناہ تہِ گژھو نہٕ کرٕنۍ، بدنگٲہی تہِ گژھو نہٕ کرٕنۍ، سوٗد تہٕ رِشوت تہِ گژھو نہٕ رٹٕنۍ۔ سٲنۍ نوجوان گژھن نہٕ فلمہٕ تہٕ بدکٲری منٛز مُبتلا تہِ گژھٕنۍ۔ ییٖژاہ ہن تہِ ہٮ۪کو نہٕ کٔرِتھ۔ أمِس کیٛاہ دی جواب أمِس خاتوٗن پگاہ؟ علماء کرامن تہٕ اولیاء کرامن کیٛاہ جواب دِمو؟ تِمن دَپن، اَسہِ کریو خوٗن پننٮ۪ن ارمانن ہُنٛد پننِس پروردگارس خٲطرٕ۔ تُہۍ تٔگِو نا گۄناہ ترٛاوٕنۍ کینٛہہ؟ اے نوجوانا، ژےٚ چھوٗٹے نہٕ لڑکی تہٕ فلم کینٛہہ۔ اے دُکاندارا، ژےٚ اوسُے نہٕ سوٗد چھوٗٹان کینٛہہ۔ ژےٚ اوسُے نہٕ دھوکہٕ بٲزی چھوٗٹیمٕژ کینٛہہ۔ أسۍ ہے خوٗن آیہِ کٔرِتھ، آیہِ نا، أڑۍ زندگی لُٹٲے، ترٛٲے تہٕ وہ دیکھو احد پر شجاعت کا منظر، شہید خدا کی۔ 70 صحابہ کرام چھِ بیک وقت 70 جوٲنین پننِس رۄبس خٲطرٕ قۄربان کران۔ کٔژ؟ اَسہِ دوٚپُکھ، کینٛہہ پرواے نہٕ، خوٗن اگر نہٕ دِیِو، کم سے کم ارمانٕے دِیِو۔ نہ تیرا دل نہ تیری جان چاہیے، مجھ کو بس تجھ سے خونِ ارماں چاہیے۔ بس اللہ تعالیٰ چھُ یژھان، یہِ گژھِ میانہِ خٲطرٕ پنٕنۍ ناجٲیز تقاضہٕ پامال کرُن۔ بس یُتُے چھُ پروردگار یژھان، سُہ چھُنہٕ کٲنٛسہِ ہٕنٛز خوشی یژھان لوٹُن کینٛہہ۔ پتہٕ چھُ پروردگار اصلی تہٕ حقیٖقی خوشی عطا کران۔ اللہ تعالیٰ کٔرِن وننہٕ بوزنہٕ کھۄتہٕ عمل کرنُک توفیق عطا۔ سبحان۔